یہِ چھُ فرماوان یتھ بخاری شریف کِس روایتس اندر، نبی صلی اللہ علیہ وسلم سٕنٛدِس آبس، وضوٗ کِس آبہٕ سۭتۍ پتھر پیومُت انسان ووٚتھ تھوٚد۔ سُہ کُس صاحب اوس؟ عالم ہمہ یغمای تو، خلق ہمہ شیدای تو، آں نرگس شہلای تو، آورد رسم خوشی دری۔ خسرو غریب است و گدا، افتاد در شهر شما. من تو شدم، تو من شدی، من تن شدم، تو جان شدی. تا کس نگوید بعد ازین، من دیگرم، تو دیگری. پتہٕ ٲسۍ أمِس بیمارس بیٚہوان شاندس پٮ۪ٹھ، خبر ییٚلہِ یِوان ٲسۍ حضرت رسول صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ فرماوان، لا بأس طهور إن شاء الله۔ اے بیمار، وۄنۍ چھُنہٕ پرواے کینٛہہ، وۄنۍ کری اللہ تعالیٰ شفا عطا۔ یہِ اوس گۄڈٕنیُکُے دُعا بیمارس ییٚلہِ خبرِ ٲسۍ گژھان حضرت نبی صلی اللہ علیہ وسلم۔ کیٛاہ ٲسِس پران؟ لا بأس طهور إن شاء الله۔ تسلی ٲسِس دِوان۔ کس؟ بیمار۔ حضرت پیغمبر خدا صلی اللہ علیہ وآلہ وصحبہ۔ یوٗت کہِ فرماوان صحابی جلیل حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ فرماوان، بہٕ گوس دۄہ اکہِ سخت بیمار۔ مرضت مرضا، واریاہ بیمار گوس بہٕ۔ امِچ خبر وٲژ کہِ تانۍ پٲٹھۍ میٲنِس نبیَس صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ فأتانی النبی یعودنی و ابو بکر وهما ماشیان۔ دۄنوَے آیہِ مےٚ خبرِ۔ کیٛاہ آیِم؟ دۄنوَے۔ اکھ ابو بکر صدیق، بیٚیہِ تُلُکھ پانس سۭتۍ حضرت، پانس، بیٚیہِ اوس ہمراہ یہِ حضرت رسول رحمت۔ صلی اللہ علیہ وسلم۔ کیٛاہ یہِ بیمار اکھ جابر بن عبداللہ، رضی اللہ۔ کیٛاہ سُہ خوش بخت بیمار یس خبرِ یی حضرت محمد صلی اللہ علیہ وسلم۔ آگریختم بار موت راو دٲدۍ دِلٕکۍ زخم جگر ہاو۔ ییٚتہِ ییٚلہِ آیس خبرِ فرماوان، وهما ماشیان، سٮ۪ٹھاہ بٮ۪مار گوس۔ أتی بوٗز رسول خداین، صلی اللہ علیہ وسلم۔ فرمووُکھ ابو بکر صدیقس، ول سا جابر بن عبداللہس گژھو خبرِ۔ رضی اللہ۔ رضی اللہ تعالیٰ عنہما۔ فرماوان، وهما ماشیان۔ بوٗزُم دۄنوَے چھِ آمٕتۍ پیدل۔ سبحان اللہ۔ ییٚلہِ دٲخل چھِ سپدیمٕتۍ، فوجدانی اغمی علی، اتہِ وُچھہوس بہٕ پتھر پیومُت۔ اتہِ وُچھُس بہٕ رسول خداین صلی اللہ علیہ وسلم کیٛاہ؟ پتھر پیومُت۔ ہوش حواس نہٕ کِہیٖنۍ، زٔمیٖنس پٮ۪ٹھ لاریومُت۔ فوجدانی اغمی علی۔ اتہِ وُچھہوس بہٕ رسول خداین، وُچھنس بہٕ صلی اللہ علیہ وسلم زٔمیٖنس پٮ۪ٹھ پتھر پیومُت۔ اتی فرمووُکھ ابو بکر صدیق۔ رضی اللہ۔ کس فرمووُکھ؟ ابو بکر صدیق۔ فرمووُس ابو بکر، ان سا آبہٕ ہنا۔ ابو بکر صدیقن أنۍ آبہٕ ہنا بانس کٮ۪تھ۔ فرمووُس رسول خداے، ترٛاو سا دستِ مبارکس۔ ابو بکر صدیقن ترٛوو دستِ مبارکس آب۔ امہِ پتہٕ گوٚو قریب رسول رحمت صلی اللہ علیہ وسلم، آب چھُ وُنہِ دستِ مبارکن منٛز۔ گوٚو قریب جابر بن عبداللہ، أمِس پتھر پیمتِس۔ جابر فرماوان، ثم صب وضوءه علی۔ امہِ پتہٕ دیُتہم دۄشوٕیو دستِ مبارکو سۭتۍ چھِڑکاو۔ کیٛاہ کوٚرہم؟ چھِڑکاو۔ فاقفیت۔ امی ساتہٕ ووٚتھُس بہٕ تھوٚد۔ سبحان اللہ۔ جابر فرماوان، ثم صب النبی صلی اللہ علیہ وسلم وضوءه علی۔ چھِڑکاو تہِ ترٛووہم دستِ مبارکہٕ سۭتۍ سٲرسٕے رویہِ بُتھِس۔ کس سٕنٛدِس؟ جابر۔ فاقفیت، اوٚتام اوسُس پتھر پیوٚمُت، یان چھِڑکاو گوم نبی کریم سٕنٛدِ آبِ وضوٗ کہِ آبہٕ مبارکہٕ سۭتۍ، بہٕ ووٚتھُس تھوٚد۔ سبحان اللہ۔ وۄتھِ نا؟ یہِ کیٛاہ چھِ کتھ؟ رسول خداین صلی اللہ علیہ وسلم کوٚر أمِس چھِڑکاو۔ امام بخاری کران بیان بخاری شریفس اندر، یہِ کیٛاہ چھِ کتھ؟ صب النبی وضوءه علی۔ اکُے چھِڑکاو کوٚرنم نبیَن۔ صلی اللہ علیہ وسلم۔ آلو دیُتنم نہٕ کینٛہہ۔ اوٚتام اوسُس پیوٚمُت پتھر، وۄنۍ ووٚتھُس تھوٚد۔ سبحان اللہ۔ یا رسول اللہ۔ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ کیٛاہ چھِ کتھ؟ علامہ بوصیری سٕنٛدِ ترجمان فرماوان، نبیَس چھُ یوٗت طاقت صلی اللہ علیہ وسلم۔ اگر تو دست بہ سایہ می‌خوری مرد دلہ۔ اَسہِ چھُ نبیا، اَسہِ چھُ نبیا۔ اَسہِ چھُ تاجدارا، تاجدارا۔ اَسہِ چھُ رسول رحمتا۔ اگر موٗدمٕتِس یٔژ کال مردس دستِ مبارک تھوِ پٮ۪ٹھ۔ کس؟ موٗدمٕتِس۔ اگر تو دست بہ سایہ می‌خوری مرد دلہ، ردا مرد در آید به عیش در بدنش۔ أمِس موٗدمٕتِس کرِ اللہ تعالیٰ امی ساتہٕ نٔو زندگی عطا۔ سبحان اللہ۔ چھو پتھ؟ ردای مرد در آید به عیش در بدنش۔ دستِ مبارک ڈالس رسول خدا۔ کوتاہ کٲلیُک تہٕ ٲسۍتن موٗدمُت انسان، موٗدمُت زیٖرو، امی ساتہٕ کرِ اللہ تعالیٰ أمِس نٔو زندگی عطا۔ چھو پتھ؟ آو اکھ صحابہ اکھ در خدمت حضرت رسول اللہ۔ وجاء اعرابی، آو دوٗرِ گامہٕ۔ أمی کوٚر عرضی سلام۔ السلام علیک یا رسول اللہ۔ السلام علیک یا رسول اللہ۔ سرور لولاکسٕے لچھِ بوٚد سلام، سرور لولاکسٕے لچھِ بوٚد سلام، تۄہہِ رسولِ نازسٕے لچھِ بوٚد سلام۔ عرض کوٚرُن، یا رسول اللہ، بہٕ حض کرٕ اسلامٕچ خدمت، بہٕ پرٕ تُہنٛدۍ اوصاف گامہٕ گامہٕ، کوچہِ کوچہِ، شہرٕ شہرٕ پرٕ تُہنٛدۍ اوصاف، تُہنٛدۍ صفت، اسلامٕکۍ اوصاف۔ بہٕ حض کرٕ تبلیغ، بہٕ حض پرٕ وعظ، بہٕ حض آسہٕ بیٚیہِ تۄہہِ پتہٕ پتہٕ سٲرٕے زندگی کرٕ فدا، تۄہہِ پتہٕ، اسلامس پتہٕ، یا رسول اللہ۔ مگر مےٚ حض چھُ شرط، مےٚ حض چھُ شرط۔ شرط حض چھُم یہِ کہِ مےٚ چھِ لڑکی گُزریمٕژ، واریاہ کال گوٚو۔ أمِس چھُنس اوٚنمُت تنگ، أمۍ سٕنٛدِ پریشٲنی، یہِ چھَم پٮ۪وان یاد۔ أمۍ سٕنٛدِ پریشٲنی چھُنس اوٚنمُت سٮ۪ٹھاہ تنگ۔ یہِ چھُم پٮ۪وان یاد، کِہیٖنۍ چھُم نہٕ یِوان کرنہٕ۔ یا رسول اللہ، وۄنۍ دِیَس تسلی محمد رسول اللہ۔ فرموس، وۄنۍ کیٛاہ چھُ غرض؟ دوٚپُن، عرض کوٚرُن، اگر تُہۍ سۄ زِندٕ کٔرِہُن مےٚ، مےٚ آسہِ ہے سُہ گرس منٛز، کوتاہ بہتر گٔیو میانہِ خٲطرٕ، یا رسول اللہ۔ تُہۍ کٔرِہُن میٲنۍ موٗزمٕژ کوٗر زِندٕ۔ فرمووُس نبیَن، اچھا ٹھیٖک چھُ۔ کیٛاہ رسول خدا؟ یہِ چھا کتھ تاجدارِ انبیاء؟ یہِ چھا موسیٰ علیہ السلام قصہٕ؟ یہِ چھا ابراہیم صٲبُن قصہٕ علیہ السلام؟ سٲری رٕتۍ قصہٕ۔ یہِ چھُ قصہ امام الانبیاء، یہِ چھُ کمال امام المرسلین صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ فرموس، پکھ سا ہا، درٛاو یہِ صاحب، تُل رسول خدا یہِ سۭتۍ صلی اللہ علیہ وسلم۔ وتہِ چھُس فرماوان تاجدارِ مدینہ۔ أمِس کیٛاہ اوسُے ناو کورِ؟ دوٚپُن، کورِ حض اوس ناو امہ۔ فرموس، اچھا۔ ہاو سا وۄنۍ قبر، کتٮ۪تھ چھے ژےٚ یہِ کوٗر؟ گٔیہِ قبرِ نزدیٖک رسول خدا۔ صلی اللہ علیہ وسلم۔ امی عالمہٕ سۭتۍ دیُتہوس عالم۔ امی ناوٕ سۭتۍ دیُتہوس عالم۔ فرموس، یا بنت ہذا امہ۔ ہیو امو، ییٚمۍ سٕنٛزِ کوٗرِ۔ اللہ تعالیٰ ہن کوٚر پننہِ کمال سۭتۍ پنُن قۄدرت، ہو اللہ تعالیٰ ہن اتٮ۪تھ کمال قۄدرت، یہِ کوٗر، یہِ معصوم کوٗر بوزنوو اللہ تعالیٰ ہن نبی سُنٛد عالم۔ عالمٕے یوت نہٕ کینٛہہ، خداین کٔر أمِس قبرِ منٛزٕے پہچان رسول خدا۔ بۄنہٕ یِم ملک چھِ أمِس للہٕ ناوان، بۄنہٕ چھِ أمِس ملک، رحمتٕکۍ ملک للہٕ ناوان۔ تِموٕے ووٚنُس جواب دِ رسول خدا۔ نبیَن دیُتُس آلو، یا بنت ہذا امہ۔ أمۍ دیُت آلو اورٕ، لبیک و سعدیک یا رسول اللہ۔ بہٕ حض چھَس، بہٕ حض چھَس، حٲضِر حض چھَس، یا رسول اللہ۔ لبیک و سعدیک یا رسول اللہ۔ صلی اللہ علیہ وعلیٰ آلہ وصحبہ اجمعین۔ یورٕ دیُتُس آلو رسول خدا۔ رِوایتن منٛز چھُ آمُت، بۄنہٕ ترٛٲو یہِ رحمت کیو ملکو یَلہٕ، یِم أمِس للہٕ ناوان ٲسۍ۔ کیازِ یہِ چھِ ہم کلام رسول خدا صلی اللہ علیہ وسلم۔ فرموس، ونو، بنت ہذا امہ، اتحبین ان ترجعی دنیا؟ ولو وۄتھکھ تھوٚد، گژھکھ بیٚیہِ دُنیاہَس منٛز مٲلِس سۭتۍ۔ سبحان اللہ۔ اختیار دیُتُس نبی برحق۔ صلی اللہ علیہ۔ کیٛاہ فرمووُس؟ اتحبین ان ترجعی دنیا۔ چھِیو پسند بیٚیہِ وۄتھ تُلو تھوٚد، گژھکھ گرٕ پنُن أمِس مٲلِس سۭتۍ؟ قالت لا یا رسول اللہ۔ نہ حض نہ، مےٚ چھُنہٕ ضروٗرت۔ مےٚ چھُنہٕ ضروٗرت۔ وجہ فرموس کیازِ؟ عرض کوٚرُن وجہ، تُہۍ وٕچھِو کمالِ نبی کیٛاہ چھُ، نبی چھُ پٮ۪ٹھ کنہِ کلام کران، خٲر وول چھُ أمِس میٚژ پٮ۪ٹھ، بۄنہٕ بیٚیہِ چھَنہٕ أمِس نہ تیٖژ نٮ۪مازے، نہ تیٖژ دروٗدے، کیازِ معصوٗم بٔچی ٲس۔ یہِ کوٚرہُن گۄڈَے عرض۔ أمِس سۭتۍ چھُ کلام کران محمد رسول اللہ۔ یہِ خۄش بخت کۭژاہ یہِ کوٗر۔ فرموس کیازِ؟ عرض کوٚرُن، وجدت اللہ خیرا لی ابوی۔ مےٚ حض چھُ اللہ تعالیٰ أمۍ سٕنٛدِ کھۄتہٕ مہربان۔ سبحان اللہ۔ ابوی، مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ چھُ ییٚتٮ۪تھ مےٚ مہربان۔ اللہ تعالیٰ۔ وجدت اللہ خیرا لی من ابوی۔ مےٚ حض لوٚب۔ مےٚ حض لوٚب۔ مےٚ حض وُچھ۔ مےٚ حض وُچھ۔ اللہ تعالیٰ چھُ مےٚ پننِس ماجہِ کھۄتہٕ، پننِس مٲلِس کھۄتہٕ مہربان۔ سبحان اللہ۔ بہٕ چھَس ییٚتہِ اصل پٲٹھۍ۔ بہٕ چھَس ییٚتہِ رٕتِس پٲٹھۍ۔ رسول خداین صلی اللہ علیہ وسلم بوزنوو یہِ صاحب، أمۍ کوٚر عرض، اہن حض، بہٕ اوسُس بوزان اَمِکۍ کینٛہہ وارٕ وارٕ، مگر تفصیٖل سان کوٚر بیان أمِس صاحبس، کٔمِس صاحبس؟ أمِس بچی ہٕنٛدِس مٲلِس کوٚر بیان رسول خدا۔ عرض کوٚرُن، وۄنۍ کیٛاہ حض چھُ؟ فرموس، تھاوُن ژٕ أتی۔ أتی روٚٹ پننہِ سیٖنَے مُبارکہٕ سۭتۍ رسوٗلِ خۄدا۔ فرماوان، نہ حض، مےٚ نَے چھُنہٕ وۄنۍ کِہیٖنۍ، وۄنۍ نَے چھُنہٕ مےٚ غمٕے یا رسول اللہ۔ یہِ غم تہِ کوٚرُس دوٗر رسوٗلِ خۄدا۔ یہِ چھُ کمال پتھر پیومُت ووٚتھ تھوٚد۔ پتہٕ جابر بن عبداللہ اوس پتھر پیومُت، یِہوٚے ووٚتھ تھوٚد۔ یہِ اوس پریشان، أمِس کٔر اللہ تعالیٰ ہن پریشٲنی دوٗر از وساطتِ محمد رسول اللہ۔ یہِ چھُ فرماوان یتھ بخاری شریف کِس روایتس اندر، نبی صلی اللہ علیہ وسلم سٕنٛدِس آبس، وضوٗ کِس آبس سۭتۍ پتھر پیومُت انسان ووٚتھ تھوٚد۔ سُہ کُس صاحب اوس؟ کمالِ شاہ۔